ڈراے سپیل چھُ چلان، خۄشک سٲلی ہٕنٛدۍ لمحات چھِ۔ امہِ نِش چھُٹکارا حٲصِل کرنہٕ خٲطرٕ چھِ یہِ نٮ۪ماز أسۍ دیٖنن ہیٚچھنٲومٕتۍ، اسلامن ہیٚچھنٲومٕتۍ، پیغمبر کریم صلی اللہ علیہ وسلم ہیٚچھنٲومٕتۍ۔ سوال چھُ گردش کران تمام مسلمانن ہٕنٛدٮ۪ن اذہانن منٛز، وادی ہٕنٛدٮ۪ن اطراف و اکنافن منٛز آو ییٚمہِ نٮ۪مازِ ہُنٛد اہتمام کرنہٕ۔ اما رحمتِ باران کیٛازِ چھُ نٲزِل گژھان؟ زٕ نۄقطہٕ تھٲیِو تُہۍ یاد، تَمہِ پتہٕ پرو نٮ۪ماز۔ اللہ تعالیٰ چھُ علیم، اللہ تعالیٰ چھُ حکیم، اللہ تعالیٰ چھُ قدیر۔ یہِ تھٲیِو تُہۍ یاد۔ تٔسۍ سٕے چھُ علم، کر کرٕ بہٕ رحمتُک نزول۔ سُے چھُ حکیم، اتھ پٔتۍ کِنۍ کۄس مشیت چھِ کار فرما، کۄس حکمت چھِ کار فرما۔ اور اللہ تعالیٰ چھُ طاقت تھاوان، کر کرِ سانٮ۪ن دعاہن اجابت، استجابت، قبولیت۔ البتہ أسۍ چھِ منگن وٲلۍ، اسہِ آو وننہٕ، تُہۍ نیٖرِو مٲدانس منٛز، تُہۍ کٔرِو میٲنِس طریٖقس پٮ۪ٹھ عمل۔ بٲرِش کر برسایہِ، یہِ چھُ تسٕنٛدِس علمس منٛز، تسٕنٛدِس حکمتس اندر اور تسٕنٛدِس قدرتس پٮ۪ٹھ تھاوان انحصار۔ البتہ اسہِ چھُ وننہٕ یِوان، ما یفعل اللہ بعذابکم ان شکرتم و آمنتم۔ کیٛاہ کرِ تۄہہِ اللہ تعالیٰ عذاب دِتھ، ہرگاہ تُہۍ شُکر گُزار بٔنِو، ہرگاہ تُہۍ ایمان انن وٲلۍ بٔنِو؟ وکان اللہ شاکرا علیما۔ اللہ تعالیٰ چھُ مستورات ونان پٔتۍ کِنۍ أسۍ تہِ پرہو۔ اپارِ کُن تھٲیِوکھ تیٚلہِ۔ مستورات چھِ کینٛہہ آمژٕ، یِم بیٚہن اپارِ تیٚلہِ۔ اپارِ کنہِ اگر انتظام چھُ یا ٹھٔرِس اگر انتظام چھُ کُنہِ جایہِ، ترٛپالُک اگر تھوڑا انتظام گژھِ، اگر یِمن تھوڑا اتھ سلسلس اندر میلہِ اتھ معاملس منٛز پردٕ دٲری، تیٚلہِ ہیٚکن یِم پٔرِتھ۔ بے پردگی ہٕنٛدِس حالتس اندر مہ پٔرِن یِم، یِم روٗزِن تیٚلہِ دُعاہن منٛز شٲمِل۔ اگر مستورات تھوڑا اتھنس أکِس ترٛپالس منٛز پردٕ لبن، تیٚلہِ ہیٚکن یِم پردٕ دٲری اندر نٮ۪ماز پٔرِتھ تہٕ بے پردگی منٛز روٗزِن یِم تیٚلہِ دُعاہن منٛزٕے یوت شٲمِل۔ اللہ تعالیٰ کرِ سٲنۍ دُعا قبوٗل۔ اللہ تعالیٰ چھُ فرماوان، بہٕ کیٛاہ کرٕ تۄہہِ عذاب دِتھ، ہرگاہ تُہۍ شُکر گُزار بٔنِو، ہرگاہ تُہۍ ایمان انن وٲلۍ بٔنِو۔ وکان اللہ شاکرا علیما۔ اللہ تعالیٰ چھُ شُکر گُزار بندن قدردان تہٕ زانن۔ أسۍ چھِ یِہوٚے شُکر گُزٲری ہُنٛد وعدٕ کرنہِ آمٕتۍ۔ اگرچہِ اَسہِ وٕنیُک تام پننیو اتھو، پننیو کتھو، پننیو وتو چھِ نافرمٲنی کٔرمٕژ۔ رۄب چھُ فرماوان، وجعل لکم السمع والابصار والافئدة لعلکم تشکرون۔ مےٚ کریاو تۄہہِ بوزنُک طاقت عطا، مےٚ کریاو تۄہہِ وٕچھنُک طاقت عطا، مےٚ کریاو تۄہہِ سونٛچ و بِچار عطا، تاکہِ تُہۍ بٔنِو شُکر گُزار۔ مگر بتقاضہٕ بشر گوٚوٕ تۄہہِ غلط، سُہ غلط یُس نہٕ تۄہہِ غلط چھُو باسان۔ بقول حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، بخاری شریف کہِ حوالہٕ فرمان، انکم لتعملون اعمالا ہی ادق من الشعر وکنا نعد فی عہد النبی صلی اللہ علیہ وسلم من الموبقات۔ فرماوان، تُہۍ چھِو تِم عملہٕ کران، تۄہہِ چھِ تِم مسوال کھۄتہٕ زٲوجہِ باسان، مگر أسۍ ٲسۍ سمجھان اگر اسہِ منٛز رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز یُس عمل کانٛہہ کرِ، سُہ چھُ ووتمُت ہلاکت کِس گۄناہس تام۔ از چھِ مٲلِس ماجہِ ہٕنٛز نافرمٲنی، از چھِ شراب، از چھِ بد اخلٲقی، از چھِ بے راہ روی، از چھِ بے حیٲیی، از چھِ سوٗد خوری، از چھِ رُشوت خوری۔ اوترٕ پٮ۪ٹھ یۄس یہِ نٮ۪ماز پٔر، مُختٔلِف میسیج دِژ میٖڈیا ذٔریعہٕ نوجوانو، مولوی صٲب، یہِ تہِ حظ ؤنۍ زِ از حظ چھُ أکِس اکھ سُنٛد حق ہڑپ یِوان کرنہٕ، قرض یِوان ہٮ۪نہٕ، پتہٕ چھُنہٕ وصوٗلی یِوان کرنہٕ، وراثت یِوان کھٮ۪نہٕ، مٲلِس ماجہِ چھُ یِوان مار پیٖٹ کرنہٕ، مول موج چھُ یِوان گرو منٛز زد کوب کرنہٕ، مٲلِس ماجہِ چھُ یِوان انتہٲیی ناروا سلوٗک کرنہٕ۔ یِم کینٛہہ تِم اعمال چھِ یِمو کِنۍ اَسہِ رۄب چھُ کوٚرمُت غضبناک، رۄب چھُ کوٚرمُت نافرمٲنی اندر پیش۔ رب العالمین سٕنٛز چھِ گٔمٕژ نافرمٲنی، معصیت چھِ گٔمٕتۍ، کبیرہ گۄناہ چھِ گٔمٕتۍ، صغیرہ گۄناہ چھِ گٔمٕتۍ، شرک چھُ ژۄپٲرۍ، بدعات چھُ ژۄپٲرۍ، نافرمٲنی چھُ ژۄپٲرۍ۔ کبیرہ گۄناہ چھُ ژۄپٲرۍ، صغیرہ گۄناہ چھُ ژۄپٲرۍ۔ 12 وُہٕرۍ لڑکہٕ تہٕ لڑکی چھِ شرابس اندر مبتلا، بد اخلٲقی اندر مبتلا۔ سٲنۍ لیل و نہار چھِ گۄناہ گٲری منٛز بسر گژھان۔ اس لیے چھُ اسہِ وعدٕ کرُن، أسۍ یِمو باز، أسۍ کرو اللہ تعالیٰ سٕنٛدِ دربارٕ توبہٕ یِکوَٹ۔ یِہوٚے چھِ توبٕچ نماز۔ یتھ چھِ ترٛےٚ طریٖقہٕ۔ انفرٲدی طور تہِ ہیٚکہِ اکھ انسان دعا کٔرِتھ، سُہ ہیٚکہِ اللہ تعالیٰ ہس دارا پارٕ کٔرِتھ، پروردگارا خۄشک سٲلی کر دوٗر، قحط سٲلی کر دوٗر، رحمتِ باران کر نٲدِل۔ اکھ چھُ یہِ طریٖقہٕ۔ بیٛاکھ چھُ عیٖز ہٕنٛدِ نمازِ ہٕنٛدۍ پٲٹھۍ ہٮ۪کو زٕ رکٲژ پٔرِتھ، یعنی گۄڈٕنِچ رکٲژ اندر ستھ تکبیٖر، تکبیٖر گۄڈٕنیُک تکبیٖرِ تحریمہ کرنہٕ پتہٕ ہیٚکن مسلمان ستھ تکبیٖر کٔرِتھ قرأت شروع کرنہٕ برونٛٹھ۔ امہِ پتہٕ پرِ امام صٲب سورہ فاتحہ، امہِ پتہٕ پرِ ضمِ سورہ، تمہِ پتہٕ کرو رکوع تہٕ سجدٕ۔ دوٚیمہِ رکٲژ کھڑا گژھنہٕ پتہٕ قرأت شروع کرنہٕ برونٛٹھ، سورہ فاتحہ شروع کرنہٕ برونٛٹھ ہٮ۪کو پانٛژھ تکبیٖر پٔرِتھ، تمہِ پتہٕ ہٮ۪کو الحمد شریف پٔرِتھ، تمہِ پتہٕ ہٮ۪کو رکوع کٔرِتھ، سجدٕ کٔرِتھ، تمہِ پتہٕ ہٮ۪کو سلام پھِرِتھ تہٕ تمہِ پتہٕ کرو رویہِ قبلہٕ پنُن پان پیش، دعا کرو بارگاہِ الہیس اندر۔ البتہ یتھ دعاہس اندر چھِ الٹہٕ پنٕنۍ دستِ مبارک پیش کٔرمٕتۍ دعاہس منٛز محمد رسول اللہ صلی اللہ علیہ وسلمن۔ یِمن ژادر چھِ سۭتۍ، یِمن مفلر چھُ سۭتۍ، یِم ہیٚکن اتھ دٔچھُن طرف کھوورِس طرفس کُن کٔرِتھ، کھووُر طرف دٔچھنِس طرفس کُن کٔرِتھ دعا ہٮ۪کو کٔرِتھ اللہ تعالیٰ سٕنٛزِ دربار اندر، اور اللہ تعالیٰ کرِ قبول انشاءاللہ۔ رب العالمین کرِ سٲنِس منگنس اجابت۔ پروردگارا سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سٲنۍ ہم تہٕ غم کر دوٗر۔ یہِ چھُ اکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ چھُ سمپلی یِتھ پٲٹھۍ أسۍ زٕ رکٲژ چھِ پران جمعہ دۄہ، تِتھ پٲٹھۍ ہٮ۪کو زٕ رکٲژ زوائد تکبیراتو بغٲر تہِ پٔرِتھ، پتہٕ ہٮ۪کو رویہِ قبلہٕ بِہِتھ، پتہٕ ہٮ۪کو دعا کٔرِتھ۔ وۄنۍ یِتھ پٲٹھۍ تُہۍ منٲسب زٲنِو، تِتھ پٲٹھۍ ہٮ۪کو یِم زٕ رکٲژ ادا کٔرِتھ۔ یِتھ پٲٹھۍ سامعیٖن یژھن، یا ہیٚکن عیٖز ہٕنٛدۍ پٲٹھۍ زٕ رکٲژ پٔرِتھ، یا ہیٚکن جمعہٕکۍ پٲٹھۍ زٕ رکٲژ ادا کٔرِتھ۔ یِتھ پٲٹھۍ تُہۍ منٲسب زٲنِو، تِتھ پٲٹھۍ کرو نمازِ زٕ رکٲژ ادا، تمہِ پتہٕ کرو رویہِ قبلہٕ بِہتھٕے کھڑا پیش پنُن پان، دعا کرو اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر۔ اللہ تعالیٰ کرِ سٲنۍ منٛگ منٛگ قبول، رب العالمین کرِ پننہِ رحمتُک نزول۔ پروردگارا خۄشک سٲلی نِش نجات، مردٕ زمیٖن کرُن زندٕ۔ پروردگارا سانٮ۪ن تمام منٛگنس کر اجابت۔ پروردگارا سون منٛگُن کر قبول۔ پروردگارا سون سمُن کر قبول۔ پروردگارا پننہِ رحمتُک کر نزول۔ پروردگارا سانٮ۪ن دٲنِستہٕ گۄنہن کر مغفرت، نادٲنِستہٕ گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ پروردگارا سون منٛگُن تھٲوزِ قبول، سون دعا کرُن تھٲوزِ قبول، سٲنۍ نماز پرٕنۍ تھٲوزِ قبول۔ أسۍ چھِ چٲنِس نبی صلی اللہ علیہ وسلم سٕنٛدِ سُنتِ مبارکس پٮ۪ٹھ عمل کران۔ قدرت چھے ژےٚ، طاقت چھے ژےٚ، کر کرکھ ژٕ نٲزِل، مگر اُمید چھِ جلد کر نٲزِل ذاتِ پاکِ حضرت اللہ جل شانہ۔ کھڑا گژھو، نماز زٕ رکٲژ پرو، زوائد تکبیراتٕے پرو، امہِ لحاظہٕ کہِ اللہ تعالیٰ کرِ یِمن تکبیراتن ہٕنٛدۍ فیوض تہِ، برکت تہِ، اسہِ مغفرت، بیٚیہِ کرِ اللہ تعالیٰ پننہِ رحمتُک نزول انشاءاللہ۔